نیران نٮ۪بر صاف صاف۔ وۄنۍ ترٛاوو وَزوُنُے آبَس منٛز، ہاں، ژھٔٹِتھ کٔرِتھ۔ اگر ژۄکیر روزِ نا بیٲلِس، بیول چھُ گژھان وُہِتھ، خراب۔ اَسہِ چھُ پٮ۪وان سورُے ژۄکیر نٮ۪بر کَڑُن۔ خراب بیول گژھان۔ وَلہٕ چَکھا چاے، وَلہٕ چاے چھِ پھِرِتھ۔ بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز ترٛوو اَسہِ دامہٕ بیول تاپَس۔ اَتھ دِمو أسۍ تاپَس زٕ دۄہ۔ تَمہِ پَتہٕ چھُ یہِ ژھَٹُن، تَمہِ پَتہٕ چھُ آبَس ترٛاوُن۔ أسۍ کیٛاہ کَرو یَتھ دامہٕ بیٲلِس سۭتۍ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ ترٛوو یہِ دانہِ یَپٲرۍ کِنۍ اَسہِ تاپَس۔ زٕے دۄہ تاپھ دِمو أسۍ اَتھ۔ أڑۍ چھِنہٕ تاپھ تہِ دِوان کِہیٖنۍ، شاید چھِ یِتھَے پٲٹھۍ ترٛاوان أڑۍ۔ کَتہِ کَتہِ ترٛووُکھ دامہٕ بیول تاپَس، وَزوُن کٔمۍ ترٛوو تاپَس، کٔمۍ ترٛوو، کَمنٹَس منٛز ؤنۍزیو ضروٗر۔ یِم حظ چھِ زٕ ترٛےٚ پالہٕ اَکہِ اَکہِ وَٹہٕ، اَکہِ اَکہِ۔ تھاو روٗد یہِ ؤٹِتھ، پَتہٕ ترٛاوو صُبحَس بیٚیہِ شیٖرِتھ۔ تاپَس زٕ دۄہ چھِ پٮ۪وان اَتھ دِنۍ اَصٕل پٲٹھۍ۔ یہِ چھُنہ بیول آسان، یہِ چھُ پٮ۪وان دۄن دۄہَن ترٛاوُن۔ پَتہٕ چھُ ژھَٹُن یہِ، پَتہٕ چھُ آبَس ترٛاوُن۔ وۄنۍ دِتۍ اَسہِ بیٚلِس تاپَس زٕ دۄہ، وۄنۍ چھُ یہِ ژھَٹُن۔ کیسَر نیرِ اَسہِ سٲرٕے نٮ۪بر، پَتہٕ روزِ یہِ دانہِ ییٚتہِ۔ پَتہٕ ترٛاوو یہِ دانہِ أسۍ بیلرَس منٛز وَزوُن۔ ترٛٮ۪ن دۄہَن یا دۄن دۄہَن تھاوو، تَمہِ پَتہٕ چھُ چھَلُن، تھاوُن چھُ دَمَس۔ ماشاء اللہ، تُہۍ وٕچھِو، وۄنۍ چھِ روزان یَتھ منٛز دانہِ ییٚتِس، کیسَر چھُ سٲرٕے نٮ۪بر نیران۔ یہِ گٔے پَتھر کیسَر۔ اَتھ چھُنہٕ آسان دَم منٛز کینٛہہ، یہِ چھِ خٲلی آسان، اَتھ منٛز چھُنہٕ کِہیٖنۍ دانہِ آسان، یہِ چھِ خٲلی آسان، اس لیے چھِ یہِ ژھَٹنہٕ سۭتۍ پانَے نٮ۪بر نیران۔ اَوَے بہٕ تہِ ٲسٕس یی وٕچھان، یہِ چھِ کیسَر۔ یہِ چھِ ژھَٹھ دِتھ نیران، یَتھ یوکُن چھُ روزان ٹوٹھ۔ یَتھ تھٔج منٛز بَتہٕ پھوٚل بَنہِ۔ یہِ چھُ دانہِ ییٚتِس، کیسَر چھُ سورُے نیران نٮ۪بر صاف صاف۔ وۄنۍ ترٛاوو وَزوُنُے آبَس منٛز، ہاں، ژھٔٹِتھ کٔرِتھ۔ ژھٔٹِتھ تَتہِ چھِ صاف گژھان وۄنۍ یہِ۔ یَتھ منٛز چھُ ترٛوومُت اَکھ ٹیٖن، یَتھ منٛز ترٛاوو أسۍ وَزوُن، پَتہٕ چھِ اَتھ آب ترٛاوُن۔ أڑۍ چھِنہٕ تِم دانہِ ژھَٹان، نہٕ وَزوُن ترٛاوان اَصٕل پٲٹھۍ تہٕ بَران ٹھیلہٕ منٛز، ترٛاوان کۄلہِ منٛز وَزوُن۔ تِتھ پٲٹھۍ گژھِ نہٕ ترٛاوُن کینٛہہ، صاف تہٕ پاک پٲٹھۍ گژھِ ترٛاوُن۔ أسۍ تھاوو ییٚتھۍ منٛز، پٮ۪ٹھٕ ترٛاووس آب، تھاووس ڈَکَن پٮ۪ٹھ، تَمہِ پَتہٕ تھاوو پَتہٕ بۄہَس، سُہ تہِ ہاومو بہٕ سورُے تۄہہِ برٛونٛہہ کُن۔ وۄنۍ مۄکلو اَسہِ یہِ سورُے دامہٕ بیول ژھٔٹِتھ، ترٛوو یَتھ بیلرَس منٛز۔ ماشاء اللہ، یہِ کوٗتاہ صاف گوٚو۔ وۄنۍ ترٛاوو اَتھ آب۔ یہِ چھُ بیلَر تہِ صاف، اس لیے ترٛوو اَسہِ صاف بانو سۭتۍ یَتھ آب، یُس أسۍ بانہٕ اَندَر چھِ یوٗز کَران کِچنَس منٛز۔ بیلَر تہِ اوس صاف، بانہٕ تہِ چھِ صاف، یِمَے سۭتۍ ترٛوو اَسہِ آب اَتھ منٛز۔ وۄنۍ مۄکلو اَسہِ یَتھ آب ترٛٲوِتھ۔ 3 دۄہَن تھاوو أتھۍ منٛز، 3 دۄہہِ بعد چھِ یہِ چھَلُن، پَتہٕ چھِ یہِ دَمَس تھاوُن۔ تاپَس 2 دۄہ دِتۍ اَسہِ اَتھ، بیٚیہِ تھاوو 3 دۄہَن آبَس منٛز۔ تَمہِ پَتہٕ وٕچھوس کیٛاہ کَروس 3 دۄہہِ بعد۔ تُہۍ وٕچھِو ماشاء اللہ، درٛمُن تہِ چھُ لوٚگمُت یِنۍ، نیٖجار چھُ لوٚگمُت سٲرسٕے پھیرنہِ۔ وۄنۍ یہِ درٛمُن اَصٕل پٲٹھۍ نیوٗل گژھِ، پَتہٕ وٕچھِو یہِ آنٛگَن کوٗتاہ چھُ ماشاء اللہ سَجان۔ تۄہہِ آسیو اَمہِ برٛونٛہہ تہِ ویٖڈیوَن منٛز وٕچھمُت۔ وٕنہِ گٔے 3 دۄہ، وٕنہِ کَڑو أسۍ اَمہِ منٛز یہِ دامہٕ بیول نٮ۪بر۔ اَتھ چھُ کَلَر چینج گوٚمُت۔ وٕنہِ چھِ یہِ اَصٕل پٲٹھۍ چھَلُن، چھَلو یہِ کرٛیٖلِس پٮ۪ٹھ دۄیہِ ترٛیٚیہِ گرٛایہِ۔ تَمہِ پَتہٕ چھِ پَتہٕ یہِ دَمَس تھاوُن۔ ماشاء اللہ، کَلَر چھُ اَتھ واریاہ اَصٕل آمُت وۄنۍ۔ تَمہِ پَتہٕ تھاوو دَمَس۔ یَپٲرۍ کِنۍ ترٛوو اَسہِ تَلہٕ یَتھ گاسہٕ۔ گاسہٕ چھُ ضروٗری آسان ترٛاوُن۔ گاسہٕ چھُ گرم آسان۔ دامہٕ بیول چھُ اَصٕل کھسان پَتہٕ۔ اَتھ چھِ سُہ کُڈ ہِش اَصٕل پٲٹھۍ نیران۔ یَتھ پٮ۪ٹھ تھاوو أسۍ چھٔلِتھ بیول۔ اَتَس تھٲو اَسہِ جاے اَصٕل پٲٹھۍ سنٛبھٲلِتھ۔ وۄنۍ کَڑو بیلرٕ منٛز بیول ٹَپَن منٛز، سُہ چھَلو اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ ترٛاوو أتھۍ پٮ۪ٹھ۔ پَتہٕ چھِ اَتھ پٮ۪ٹھ بیٚیہِ گاسہٕ تھاوُن، بیٚیہِ ترٛاووس کَملہٕ اَکھ زٕ، بیٚیہِ کیٛاہ کیٛاہ ترٛاوو أسۍ اَتھ، یہِ تھاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ فی الحال ترٛاوو گۄڈٕ یِمَن ٹَپَن منٛز أسۍ بیول۔ کَمی کَمی چھِ ترٛاوُن، یُتھ یہِ چھَلنہٕ اَصٕل پٲٹھۍ وارٕ یی۔ اَتھ چھُ تھوڑا ژۄکیر آسان آبَس منٛز، تھوڑا ژۄکیر۔ اگر أسۍ دۄن دۄہَن تھاوو اَتھ منٛز، تھوڑا چھُ یہِ ژۄکان، پَتہٕ چھُ یہِ، اَتھ چھُ پٮ۪وان وارٕ چھَلُن، یہِ ژۄکیر آب چھُ پٮ۪وان سورُے نٮ۪بَر کَڑُن۔ اگر نہٕ أسۍ اَتھ یہِ ژۄکیر آب نٮ۪بَر کَڑو کینٛہہ، تیٚلہِ چھُ دامہٕ بیول خراب گژھان۔ اس لیے چھُ پٮ۪وان یہِ وارٕ چھَلُن پَتہٕ آبَس منٛز۔ چھُنہٕ ژۄکیر۔ ژۄکیر کھسان بیٚیہِ۔ یہِ ترٛاوِ ژٕ پھِرِتھ گۄڈٕ، أنٛدۍ أنٛدۍ چھِ۔ زٕے چھَکھ رَٹان سا؟ آ، یہِ چھُنہٕ، اَتھ چھُنہٕ ژۄکیر۔ اَتھ چھُ تیٖل آبَس منٛز۔ اگر ژۄکیر روزِ نا بیلِس، بیول چھُ گژھان وُہِتھ، خراب۔ اَتھ چھُ پٮ۪وان سورُے ژۄکیر نٮ۪بر کَڑُن۔ خراب بیول گژھان۔ ہۄتھ تَل، یَتھ تَل، پایپہِ تَل۔ وۄنۍ چھوٚل اَسہِ یہِ بیول دۄیہِ گرٛایہِ۔ اَصٕل پٲٹھۍ ترٛاوو أسۍ یَتھ پٮ۪ٹھ یہِ آب، گژھِ سورُے پٔشپُن نٮ۪بر۔ تَمہِ پَتہٕ چھِ یہِ دَمَس تھاوُن۔ یِتھَے پٲٹھۍ گژھِ صاف تہٕ پاک پٲٹھۍ بیول چھَلُن۔ اَتھ گژھِ نہٕ ژۄکیر روزُن کینٛہہ، تیٚلہِ چھِ یہِ خراب گژھان۔ پَتہٕ چھِ اَصٕل پٲٹھۍ یہِ اَتھ بیٚہناوُن، اَتھٕ سۭتۍ دِنۍ پرٛٮ۪س، پرٛٮ۪س دِنۍ اَتھٕ سۭتۍ، یوٚتام یہِ دَبان یی اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ چھِ اَتھ پَتہٕ بیٚیہِ گاسہٕ تھاوُن پٮ۪ٹھ۔ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ٲسۍزیو ویٖڈیو لایِک تہِ کَران، شِیَر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُ تۄہہِ میون ویٖڈیو باسان، کَمٮ۪نٛٹَس منٛز ٲسۍزیو ضروٗر وَنان۔ یِتھَے پٲٹھۍ چھِ بیول دَباوُن۔ وٕنۍ تھوٚو اَسہِ سورُے بیول چھٔلِتھ، ماشاء اللہ۔ وٕنۍ تھاوو أسۍ دَم اَتھ پٮ۪ٹھ۔ وٕنۍ کیٛاہ کیٛاہ ترٛاوو أسۍ اَتھ پٮ۪ٹھ، تہِ تھاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ سورُے بیٚیہِ ہنا ترٛوو اَسہِ یَتھ منٛز دَمَس۔ اَتھ ترٛوو اَسہِ پٮ۪ٹھ ترٛپال، بیٚیہِ ترٛووُس تَلہٕ ٹاٹھ اَکھ، بیٚیہِ ترٛایہِ اَسہِ کَملہٕ اَکھ زٕ، تَلہٕ چھُس گاسہٕ، بیٚیہِ تہِ چھُس کیٛاہ تامَتھ ترٛوومُت۔ اَتھ چھُ واریاہ دَم تھوٚومُت اَسہِ۔ یہِ یی 2-3 دۄہَن منٛز، پَتہٕ چھِ یہِ بیٚیہِ چھَلُن، پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ پھل واوُن اَصٕل پٲٹھۍ، پَتہٕ چھِ چھَلُن، تَمہِ پَتہٕ چھِ پَتہٕ یہِ زٔمیٖنَس منٛز ترٛاوُن۔ سُہ ویٖڈیو تہِ کَرمو بہٕ تۄہہِ سۭتۍ شِیر۔ اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد آو، دوٚیمِس ویٖڈیوَس خٲطرٕ کٔرۍزیو اِنتظار۔ یہِ اوس پارٹ 1، پارٹ 2 منٛز ہاومو تۄہہِ بہٕ سورُے۔